السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری جِگر آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست ٹاپِکس مُتعلق کتھ کرن وٲلۍ۔ دوستو، مےٚ چھُ اُمید تُہۍ کٔرِو نہٕ یہِ ویڈیو سکِپ کینٛہہ، کیازِ کہِ یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست ٹاپِکس مُتعلق کتھ کرن وٲلۍ۔ اگر یہِ کٲنٛسہِ کورِ، تٔمِس کورِ مُتعلق آسہِ ہے، یِم ڈسٹنکشن آسہِ أنۍمٕژ یا تِم آسن مارکس زیادٕ أنۍمٕتۍ، تُہۍ وٕچھِو یہِ ویڈیو اینڈس تام، بیٚیہِ کٔرِو یہِ شیئر تہِ۔ مگر دوستو، یہِ چھِ أکِس تٔمِس کورِ مُتعلق، یِم حفظ قرآن کوٚر صرف 5 دۄہن منٛز۔ یہِ چھُنہٕ دوستو جوک کینٛہہ، کانٛہہ اِنسان کَرِ صرف 5 دۄہن منٛز حافظ قرآن کمپلیٖٹ۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، سٲنِس قرآن شریٖفس منٛز چھِ 6166 آیتہٕ۔ أمۍ کٔر اَتھ زبٲنی یاد، یہِ چھُنہٕ not a joke دوستو کینٛہہ۔ أمِس خٲطرٕ چھُ اکھ بوٚڑ بار سانہِ طرفہٕ سلوٗٹ، اکھ مُبارک چھِ دوستو۔ اگر یہِ بیٚیہِ کٲنٛسہِ کورِ ہُنٛد آسہِ ہے، ییٚمۍ کہِ مِڈل آسہِ ہے حٲصِل کوٚرمُت، چوٗنٛکہِ تۄہہِ آسیو پتہ، کانٛہہ کوٗر چھِ معموٗلی ڈسٹنکشن نِوان یا کُنہِ جایہِ چھِ یِوان فٔسٹ سکوٗلس منٛز، تٔمۍ سُنٛد ویڈیو چھُ پکان تقریٖباً، تٔمۍ سُنٛد فوٹو چھُ تقریٖباً سوشل میٖڈیاہس پٮ۪ٹھ پکان رٮ۪تس، یعنی وایرل چھُ چلان، أمۍ کوٚر یہِ کٲم۔ مگر یہِ کیازِ پکہِ نہٕ کِہیٖنۍ؟ یعنی دوستو، یہِ چھِ پننِس مٲلِس ماجہِ دُنیا پٮ۪ٹھ جنت دِوان زیٖنِتھ، یعنی یہِ چھِ دِوان ییٚتہِ پرٛوٗ کٔرِتھ، مےٚ دیُت پننِس مٲلِس ماجہِ خٲطرٕ جنت زیٖنِتھ، بیٚیہِ پانس خٲطرٕ تہِ۔ باقی دوستو، أمِس خٲطرٕ صرف اَکُے وٲڈ، کومنٹ سیکشنس منٛز ضروٗر لیکھزیو، بیٚیہِ کٔرزیو بٲیِس چینل تہِ سبسکرایب، بیٚیہِ کٔرزیو یہِ ویڈیو شیئر، تاکہِ یہِ واتہِ ہر کٲنٛسہِ تام، سُہ تہِ کرناوِ پننہِ بچی حٲفظ، تٔمِس لگہِ پتہ، کوٗتاہ چھِ یِوان ریسپیکٹ دِنہٕ أکِس حٲفظ قرآنس۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔